اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Class 8th، subject Urdu. بچو، آپ نکالو بارستانِ اردو، اردو کی آٹھویں جماعت۔ آپ نکالو اور پیج نمبر اس کے ساتھ ہی آپ نکالو 59۔ 59۔ آج ہمارا ٹاپک ہے سگریٹ نوشی کی تباہ کاریاں۔ بچو، آپ کو پتہ ہے سگریٹ نوشی کی تباہ کاریاں کیا ہے؟ بچو، آپ غور سے دیکھو اور سمجھو، یہ کیسی بیماری ہے، اس سے انسان کس طرح برباد ہو جاتا ہے۔ اس کا مطلب ہے سگریٹ نوشی کی تباہ کاری۔ اس کا انگریزی کا مطلب ہے tobacco causes cancer. Tobacco causes cancer means ہو گیا سگریٹ نوشی کی تباہ کاریاں۔ دیکھو بچو، سگریٹ جب ہم پیتے ہیں، ہمارے جو پھیپھڑے ہیں، وہ پہلے متاثر ہوتے ہیں۔ یَتھ أسۍ وَنان چھِ شُش، سُہ شُش چھُ گژھان سون گۄڈٕنٮ۪تھ اِنوالو اَتھ منٛز۔ کینسر چھُ گژھان، سگریٹ سۭتۍ چھُ کینسر گژھان۔ سگریٹ چھُ، ییٚلہِ تُہۍ وٕچھان چھِو گوٚبریو، ییٚلہِ تُہۍ سگریٹ ڈِبہٕ اَنان چھِو یا تُہۍ گَرٕ خٲطرٕ اَنان چھِو یا مٲلِس خٲطرٕ اَنان چھِو، تَتھ چھِ آسان cigarette smoking injures to health۔ گوٚو چھِ دِوان، یہِ چھُ تَتہِ لیکھِتھ تھٲیِتھ، اَتھ یِم تِمو ہیڈ لاین دِتھ کہِ یہِ ہسا چھُ صحت خٲطرٕ مُضِر۔ مگر أسۍ چھِنہٕ اوکُن سَنان کینٛہہ۔ مگر اَکھ چھِ أسۍ رۄپیہِ 10 پنٛنی خرچہِ کَران، اَکھ چھِ گوٚبرِس پنٛنی رۄپیہِ 10 پانہٕ خرٕچ کَران، چَنہٕ منٛز رۄپیہِ 10 لاگان، پَتہٕ چٮ۪وان، پَنُن صحت بِگاڑان۔ تَمہِ کھۄتہٕ کیٛازِ کَرو نہٕ أسۍ، تَمہِ کھۄتہٕ کیٛازِ لاگو نہٕ یِم رۄپیہِ 10 گَرَس؟ اگر سِگریٹ ڈِبہٕ آز 100 رۄپیہِ چھِ تقریٖباً گژھان۔ خۄدا زانان، مےٚ چھُنہٕ پَتہ کینٛہہ، اللہ تعالیٰ بَچٲیِن۔ نہ چھُس بہٕ چٮ۪وان سِگریٹ، نہ چھِ میٛٲنِس گَرَس منٛز کانٛہہ تہِ فیملی مٮ۪مبَر کانٛہہ تہِ سِگریٹ چٮ۪وان، کانٛہہ تہِ نہ سِگریٹ، نہ کھانی، نہ ناس، نہ کانٛہہ ذاتھٕے نہٕ۔ شُکُر پروردِگارَس کُن۔ بہٕ چھُس وَنان، دَپان چھُس، اَسہِ چھُ اللہ تعالیٰ سٕنٛز عنایت کہِ بارنہِ سٲنِس گَرَس منٛز یہِ ماحول یُتھ اوس۔ لہذا کٔرِتھ اگر تُہٕنٛدِس گَرَس منٛز یُتھ ماحول آسہِ، یہِ ماحول کٔرِو سا ختم۔ اَمہِ سۭتۍ چھُ گۄڈٕ تۄہہِ رۄپیہِ 10 پنٛنہِ خرچہِ گژھان، پَتہٕ چھُ پَنُن صحت خراب گژھان۔ یا رۄپیہِ 10 بَنَن بیٚیہِ، مگر صحت بَنہِ اِنسان سُنٛد کینٛہہ۔ خۄدا نخواستہ تُہۍ وٕچھِو گوٚبریو، اگر کٲنٛسہِ ایٚکسِڈٮ۪نٛٹ گژھان چھُ، پَتہٕ چھُ أکسٕے جایہِ روزان۔ اگر حرکت چھِ کٲنٛسہِ گژھان، اگر حرکت چھِ کٲنٛسہِ گژھان، پَتہٕ چھُو تُہۍ وٕچھان پانَے، أکسٕے جایہِ چھُ سُہ روزان، سُہ چھُنہٕ ہٮ۪کان ؤتھِتھ کینٛہہ۔ گوٚو کہِ یِتھَے پٲٹھۍ چھُ سِگریٹ۔ ییٚلہِ سِگریٹ أسۍ چٮ۪مو، أسۍ چھِ چٮ۪وان چٮ۪وان عادت بَنیٛاو، بَس، اَسہِ چھُ گژھان کینسر، أسۍ چھِ گژھان کرٛہِنۍ سیاہ۔ اَسہِ چھُ گژھان شُش اِنوالو، اَسہِ چھِ چھٲتۍ گژھان خراب، اَسہِ چھُ کینسر، أمِس اِنسانَس چھُ کینسر گژھان۔ تہٕ لہذا کٔرِتھ بہرحال یہِ پَزِ مانُن کہِ سِگریٹ چھُ سانہِ خٲطرٕ واریاہ مُضِر۔ دیکھو گوٚبریو، وٕچھِو پیج نمبر کوٚروٕ تۄہہِ 59، تہٕ سگریٹ نوشی کی تباہ کاریاں، اَمہِ سۭتۍ کٕم تباہ کاریاں چھِ، اَمہِ سۭتۍ کیٛاہ کیٛاہ چھِ گژھان۔ دیکھو گوٚبریو، سگریٹ نوشی ایک بری عادت ہے۔ دَپان یہِ سگریٹ نوشی چھِ اَکھ بُرٕ عادت۔ گوٚو یہِ چھِ پوٚز کَتھ، بُرٕ عادت گوٚو موٚکُر عادت، موٚکُر عادت، گنٛدٕ عادت۔ یہِ گنٛدٕ عادت چھُ ترٛاوُن۔ یہ کسی بھی طرح صحت کے لیے فائدہ مند نہیں ہے۔ یہِ چھُ صحت خٲطرٕ ٹوٹل تہٕ ٹوٹل فٲیدٕ مند کینٛہہ، بلکہِ کیٛاہ چھِ؟ بلکہ یہ کئی مضر اثرات کے حامل ہے۔ یہِ چھِ مُضِر اثرات کران۔ مُضِر اثرات گوٚو گوٚبریو یہِ کہِ صحتَس پٮ۪ٹھ اثر واتناوان، صحتَس پٮ۪ٹھ اثر واتناوان۔ لہذا کٔرِتھ کمزوری اَنان، چھٲتۍ گژھان خراب، شوٗش گژھان خراب، کینسر گژھان، واریاہ بٮ۪مارِ چھِ اَمہِ سۭتۍ گژھان۔ انہی مضر اثرات کے پیش نظر اس کو بین الاقوامی سطح پر انجوریس ٹو ہیلتھ قرار دیا گیا ہے۔ گوٚو، یہِ چھُ آمُت اقوام متحدس، بین الاقوامی متحدس منٛز چھُ آمُت یہِ قرار دِنہٕ۔ کیٛاہ چھُ آمُت دِنہٕ قرار؟ انجوریس ٹو ہیلتھ، یہِ ہسا چھِ صحت خٲطرٕ مُضِر۔ اور سگریٹ کے لیے ہر پیکٹ پر یہ جملہ درج ہوتا ہے۔ سگریٹ کِس پیکٹس پٮ۪ٹھ چھُ ہر أکِس، سگریٹ پیکٹس پٮ۪ٹھ ہر أکِس آسان لیکھِتھ، یُس سگریٹ ڈَبہٕ اَنان چھُ، cigarette smoking injures to health۔ بیٚیہِ چھِ سگریٹ ڈَبہٕ ییٚتہِ کینٛہہ، بیٚیہِ آسہِ ہے سگریٹ ڈَبہٕ ییٚلہِ مےٚ چٮ۪وان آسان، مگر شُکُر رۄبَس کُن، سٲنِس گَرَس منٛز کٕہٕنۍ چٮ۪وان تہٕ اَسہِ نِش چھِنہٕ یہِ کِہیٖنۍ۔ تہٕ اللہ تعالیٰ گژھِ ییٚمہِ نِش بَچاوُن، اللہ تعالیٰ گژھِ یَتھ گَرَس منٛز ژانُن یہِ کینٛہہ، نہ وٕنہِ ژےٚ ژار، نہ گژھِ وٕنہِ پَتھ کُن اَژُن۔ تہٕ نہ گژھِ تُہٕنٛدٮ۪ن گَرَن منٛز اَژُن۔ کیٛازِ تُہۍ تہِ کٔرِو تُہۍ تہِ ہیٚیِو خۄدایَس ہٮ۪مَتھ، تُہۍ تہِ ژھٕنِو یہِ ترٛٲیِتھ۔ مالٮ۪ن ماجٮ۪ن ؤنِو گوٚبریو، اگر سِگریٹ آسَن کَران، ناس آسَن کَران، کھَنہِ آسَن کَران، دَپُس یہِ مہ ٲسِو کَران کینٛہہ۔ یہِ چھُ صحت خٲطرٕ مُضِر۔ ہاں، کچھ سال پہلے اس جملے میں تبدیلی لائی گئی، اب ہر سگریٹ پیکٹ پر یہ عبارت درج ہوتی ہے۔ گوٚو، یہِ چھِ سِگریٹَس پٮ۪ٹھ درج آسان، کُس چھُ آسان عبارت؟ Cigarette smoking injurious to health۔ تُہۍ وٕچھِو تَتھ سۭتۍ آسان بٔلکہِ لیکھِتھ۔ کیٛاہ چھِ آسان؟ بیٚیہِ چھِ آسان لیکھِتھ اِنسان بَنان، یِتھ پٲٹھۍ چھُ اِنسان آسان بَنٲیِتھ تَتھ۔ تَتھ چھُ آسان تٔمِس کیٛاہ شُش کیٛاہ چھُ آسان، فان آسان گوٚمُت تٔمِس۔ تٔمِس کیٛاہ چھُ آسان گوٚمُت؟ ییٚلہِ سُہ ہاوان چھُ تَتھ، تٔمِس کوٗتاہ چھُ آسان سُہ شُش نیٚبرِمہِ کِنۍ چھُ آسان گوٚمُت، سُہ چھُ آسان سُہ ہٲیِتھ سُہ شُش۔ پَتہٕ کیٛاہ چھُ آسان تٔمِس گوٚمُت تَتھ؟ سُہ کینسر سۭتۍ کیٛاہ چھُ آسان تِم دُہ لوٚگمُت، کوٗتاہ چھُ لوٚگمُت آسان تٔمِس دُہ۔ کیونکہ اس سے، ہاں، شاباش، سرکاری، اچھا، یِم چھِ پٮ۪ٹھ، سگریٹ سے کینسر ہوتا ہے۔ یہِ بہٕ وٕنی اوسُس تۄہہِ وَنان، سِگریٹ سۭتۍ چھُ گوٚبرا کینسر گژھان۔ اللہ تعالیٰ بچٲوِن، کینسر چھُنہٕ علاج چھُ کینسرس، مگر تِژھ رۄپیہِ کَتہِ اَنہِ غریٖب اِنسان یُس اَتھ لگان چھُ۔ اَتھ چھُ پٮ۪وان خوٗن کَرُن چینج، اَتھ چھِ پٮ۪وان رۄپیہِ 10 لاگٕنۍ، اَتھ چھِ لَچھَن منٛز لگان رۄپیہِ۔ اللہ تعالیٰ بچٲوِن۔ أسۍ چھِ پانَے یہِ سال کران اَتھ۔ ییٚلہِ أسۍ کُنہِ دعوتَس گژھان چھِ، أسۍ چھِنہ پانہٕ گژھان تور دعوت کھیٚنہِ۔ یِتھَے پٲٹھۍ چھِ، ییٚلہِ أسۍ رۄپیہِ 10 چَنٛدٕ کَڑان چھِ، پنٛنہِ چَنٛدٕ کَڑان رۄپیہِ 10، پَتہٕ کَران اَنان دُکاندارَس دِوان، دُکاندار کَران کٲم، تٔمِس چھُ کاربار، سُہ چھُ اَنان تہٕ أسۍ چھِ چٮ۪وان پَتہٕ یہِ سِگریٹ۔ پَتہٕ چھِ أسۍ پانَے اَتھ سال کَران، وَلہٕ سا پَکھ سا۔ کیٛاہ؟ سال کَران چھِ أسۍ پانَے۔ أسۍ سال کَران پانَے، اَکھ پنٛنہِ رۄپیہِ 10 خرٕچ کَران، بیٚیہِ دَپان، نہ، اگر مےٚ صحت ٹھیٖک چھُ، یہِ بِگڑاو بہٕ۔ پَنُن صحت بِگڑاوُن چھُنہٕ جان کَتھ کِہیٖنۍ گوٚبریو۔ سرکاری عوامی جگہوں پر سگریٹ کے استعمال پابندی لگائی ہے۔ گوٚو، سِگریٹ سۭتۍ چھِ سرکارَن چھُ اَکھ حُکُم نامہٕ اَکھ جٲری کوٚرمُت، گورمٮ۪نٛٹ چھُ حُکُم نامہٕ جٲری کوٚرمُت، پبلِک جایَن یا عوام کہِ جایَن چھِ سِگریٹَس پٮ۪ٹھ پابندی آمٕژ لگاونہٕ۔ کیٛازِکہِ کیٛازِ چھِ آمٕژ پابندی لگاونہٕ؟ وٕچھ، اَتھ منٛز چھِ زٕ فٲیدٕ پابندی لگاونہٕ۔ اَمیُک مطلب گوٚو، بہٕ چھُس نہٕ سِگریٹ چٮ۪وان کینٛہہ۔ ییٚلہِ نہٕ، اگر عوام چھُ، نفر 10 چھِ یا نفر ترٛےٚ چھِ یا زٕ چھِ یا کانٛہہ چھُ، بہٕ چھُس نہٕ چٮ۪وان کینٛہہ، ہوکُن چھُ یِوان سِگریٹ، اَمہِ جایہِ چھُ یِوان سِگریٹ اَکھ نفر، بہٕ چھُس وَنان، اگر أمِس کینٛہہ گوٚو، مےٚ کیٛاہ گژھِ؟ گوٚو، مےٚ تہِ لوٚگ تھوڑا بہت اثر گژھنہِ۔ ییٚلہِ بیٚیہِ چھُ اثر گژھان، تیوٗت چھُنہٕ ہُمِس یہِ سِگریٹ چٮ۪نہٕ وٲلِس سۭتۍ تیوٗت مُضِر اثرات گژھان کینٛہہ، یوٗت اگر بہٕ تَتھ آسہٕ، مےٚ گژھِ اثرات، کیٛازِ مےٚ چھُ سُہ دُہ لگان، مےٚ چھُ سُہ دُہ گژھان اَندَر۔ تہٕ لہذا کٔرِتھ اَمیُک مطلب گوٚو، نہ پَزِ سِگریٹ وٲلِس، اگر سِگریٹ چٮ۪وان چھُ، گۄڈٕ پیٚیَس ترٛاوُن، اگر ترٛایہِ نہٕ کینٛہہ، اگر چھُس نہٕ، دِیِس نہٕ اللہ تعالیٰ توفیٖق کینٛہہ، مگر گوٚو الگ چیٖز، بیٚکِس تھی مہ چیٖتَن کینٛہہ، اَکھ واتہِ بیٚکِس اِزا، بیٚیہِ مہ کَرتَن بیٛاکھ اِنوالو اَتھ منٛز کینٛہہ، بیٛاکھ مہ کَرن اِنوالو اَتھ منٛز کینٛہہ، خۄدایَس کُن گٔژھِنۍ، ہاں، خۄدایَس کُن۔ سگریٹ، عوامی جگہوں سگریٹ کے استعمال پر پابندی لگائے، کیونکہ اس سے نہ صرف نوشی کرنے والے کی صحت پر برا اثر پڑتا ہے، بلکہ اس کے قریب بیٹھے ہوئے لوگوں کو بھی اس سے کافی نقصان پہنچتا ہے۔ گوٚو، ییٚلہِ مےٚ وۄنۍ ووٚنمو تۄہہِ، گوٚو، یہِ چھُنہٕ أمِس پٮ۪ٹھ بُرٕ اثر پٮ۪وان کینٛہہ، صحت خراب گژھان کینٛہہ، مگر بلکہِ چھُ ہُمِس پٮ۪ٹھ تہِ اثر گژھان، یُس نہٕ سِگریٹ بِچور چٮ۪وان چھُ کینٛہہ۔ تٔمِس پٮ۪ٹھ چھِ وَنان، تَوَے پَزان چھُنہٕ پبلِک جایَن سِگریٹ چیوٚن کینٛہہ۔ گاڑِ منٛز چھِ بین آمُت لگاونہٕ، بازرَس منٛز چھِ بین آمُت لگاونہٕ، پبلِک جایَن پٮ۪ٹھ چھِ آمُت بین لگاونہٕ۔ آ، یا چیوٚن آسہِ، وہ دوٗر بیٹھو، پیو۔ ہاں، گۄڈٕ چھُنہٕ چیوٚنُے، گۄڈٕ چھُ اَمہِ نِش بچاوُن۔ تہٕ لہذا کٔرِتھ سِگریٹ نوشی، سگریٹ نوشی کا شمار فضول خرچے میں ہوتا ہے۔ یُس سِگریٹ چھُ، أمۍ سُنٛد خرچہٕ چھُ فضوٗل۔ یہِ چھُنہٕ کُنہِ منٛز مُجراہ۔ نہ چھُ یہِ دُنیاہَس پٮ۪ٹھ، نہ چھُ یہِ ٲخرتَس پٮ۪ٹھ، بلکہِ چھُ پَنُن صحت خراب کران۔ بلکہِ چھُ گرِکٮ۪ن تہِ اِنوالو اَتھ منٛز کران۔ بلکہِ چھُ اگر رۄپیہِ 10 أمِس بَچَس لاگہِ ہے پَرنَس، أمِس بَچَس لاگہِ ہے تربیت دِنَس، ہاں، یہِ قرآن شریٖف پَرنَس، یا لاگٮ۪س اَتھ یِم رۄپیہِ 10 لاگہِ ہے، یہِ سکوٗل تعلیٖم پَرنَس، کاپی آسٮ۪س نہٕ کینٛہہ، پٮ۪نسَل آسٮ۪س نہٕ کینٛہہ، کِراے آسہَس نہٕ رۄپیہِ 10 کینٛہہ، تَتھ لاگہِ ہے، دوٚپُکھ بَچہٕ بَنیوس اِنسان، ہاں، یا کُنہِ چیٖزَس، یا گَرِکِس کُنہِ تہِ چیٖزَس منٛز یِمَے رۄپیہِ 10 10 تھایہِ، رۄپیہِ 100 100 تھایہِ، یِمَے رۄپیہِ 10 لَگانَس پَگاہ بیٚیہِ کُنہِ کارَس ضوٚرَتھ، ہاں، کُنہِ تہِ گَرِکِس کارَس ضوٚرَتھ۔ کیونکہ جس چیز سے کھانے پینے اور استعمال کرنے سے انسان کو بھی فائدہ حاصل نہیں ہوتا ہے۔ یُس کھٮ۪نہٕ خٲطرٕ کیٛازِ چھُ یہِ فضوٗل خرچی؟ کیونکہ کھانے پینے اور استعمال کرنے سے انسان کو کوئی بھی فائدہ حاصل نہیں ہوتا ہے۔ گوٚو اگر انسان، کیونکہ جس چیز کے کھانے پینے، یُس چیٖز کھٮ۪ن چٮ۪ن خٲطرٕ استعمال کانٛہہ فٲیدٕ آسہِ حٲصِل میلان کینٛہہ، فٲیدٕ آسہِ نہٕ گژھان، کوئی فائدہ حاصل نہیں ہوتا۔ گوٚو، اَمیُک مطلب گوٚو کہِ اَمہِ سۭتۍ کُس فٲیدٕ چھُ واتان؟ اَمہِ سۭتۍ ما چھُ کانٛہہ فٲیدٕ واتان؟ صرف وہ فضوٗل خرچے میں آتی ہیں۔ گوٚو، سُہ چھُ یِوان فضوٗل خرچی منٛز۔ یِم کھٮ۪ن چیٖز، کھٮ۪ن سۭتۍ، یِم کھٮ۪ن سۭتۍ، چٮ۪نہٕ سۭتۍ کانٛہہ تہِ فٲیدٕ واتہِ نہٕ کینٛہہ، سُہ چھُ فضوٗل خرچی۔ سُہ فضوٗل خرچی گٔے یِہوٚے سِگریٹ چیوٚن، فضوٗل خرچی گٔے یِہوٚے کھانی کَرٕنۍ، فضوٗل خرچی گٔے یِہوٚے شراب چیوٚن، فضوٗل خرچی گٔے یِہوٚے بیٖڑی چیٚنۍ، فضوٗل خرچی گٔے یِہوٚے چرس چیوٚن۔ گوٚو، یِم گٔے فضوٗل خرچی۔ اَتھ چھِ فضوٗل خرچی، فضوٗل خرچی کرنے والا شیطان کا بھائی ہوتا ہے۔ فضوٗل کَرٕنۍ کیٛاہ چھُ؟ شیطان سُنٛد بوے۔ شیطان سُنٛد بوے۔ گوٚو فضوٗل خرچی، یہِ چھُ حدیٖث، یہِ چھُ قرآن، یہِ چھُ حدیٖث۔ گوٚو کہِ فضوٗل کَرُن چھُ شیطان سُنٛد بوے۔ شیطان کوٗتاہ چھُ؟ شیطان، ہاں، نٮ۪ماز ہٮ۪وان پَرُن، شیطان لاگہِ ڈالہٕ۔ ہاں، ہے وَلہ تھاو پَتہ پَرَکھ نٮ۪ماز۔ گوٚو شیطان، شیطانَس نِش پَزِ اَسہِ کیٛاہ؟ پان پَتھ رَٹُن۔ لہذا کٔرِتھ، ہُہ چھُ بوے سیوٚد، یُس فضوٗل خرچی کَرِ، ہاں، گَرَس نۄقصان کَرِ، شاباش، سُہ گوٚو شیطان، شیطان سُنٛد بوے۔ سگریٹ نوشی ایک نشے کے سوا کچھ بھی نہیں ہے۔ یہِ گوٚو سگریٹ نوشی، یہِ چھُ گوٚبریو، یہِ چھُنہٕ نشہٕ بغٲر کانٛہہ تہِ، مطلب، نوشی ایک نشے کے سوا کچھ بھی نہیں ہے۔ گوٚو نشہٕ سوا چھُنہٕ کِہیٖنۍ یہِ، نشہٕ سوا چھُنہٕ کِہیٖنۍ۔ اَمہِ سۭتۍ چھُنہٕ فٲیدٕ وٲیدٕ واتان کینٛہہ۔ دنیا کے تقریباً تمام مذہبوں نے نشہ اور ایشائی کے استعمال سے منع کیا۔ گوٚو تمام مذہبو چھُ کوٚرمُت نشہٕ کرنس منع۔ شراب چیوٚن یہِ تہِ چھُ منع، سگریٹ چیوٚن یہِ تہِ چھُ منع۔ سٲنِس قرآنس منٛز چھُ یہِ تہِ چھُ منع۔ ہاں، سٲنِس قرآنس منٛز چھُ کہِ یہِ چھُ منع کرُن۔ لہذا کٔرِتھ سگریٹ نوشی بھی تمام عالم مذہبوں کے نظروں میں ایک بری چیز ہے۔ تمام عالمن نظر، تمام دُنیاہکٮ۪ن نظرن، دُنیا تمام مذہبی نظر۔ گوٚو یِم چھِ وَنان کہِ چاہے ہیوٚنٛد ٲسۍتن، مُسلمان ٲسۍتن، عیٖسٲیی ٲسۍتن، سِکھ ٲسۍتن، کانٛہہ تہِ مذہب ٲسۍتن، بُدھ ٲسۍتن، تِم سٲری وَنان اَمہِ سگریٹ نوشی سۭتۍ یا تہِ کانٛہہ نشہٕ سۭتۍ چھُ صحتَس پٮ۪ٹھ بُرٕ اثر واتان۔ یہِ چھُ بُرٕ چیٖز، لہذا کٔرِتھ یہِ پَزِ نہٕ کَرُن کِہیٖنۍ، یہِ پَزِ نہٕ کَرُن کِہیٖنۍ۔ تَمہِ کھۄتہٕ کٔرۍتن بدل کانٛہہ کٲم۔ اس نشے کے مضر اثرات کی اگر گنتی کی جائے تو ایک طویل فہرست تیار ہوگی۔ گوٚو اگر اَتھ گِنتی یی کرنہٕ، اگر اَتھ گِنتی یی گوٚبریو کرنہٕ، یہِ یی گٔنٛزراونہٕ، گوٚو یہِ چھُ واریاہ، یہِ گژھِ واریاہ فہرست بَنہِ یہِ، واریاہ فہرست بَنہِ۔ فہرست کیٛاہ؟ فہرست واریاہ فہرست بَنہِ اَتھ۔ کیٛاہ بَنہِ؟ واریاہ۔ سگریٹ نوشی صحت کے بیکار کر دیتی ہے اور بے شمار قسم کی بیماریوں کو جنم دیتے ہیں۔ گوٚو یہِ گوٚبریو، یُس یہِ سگریٹ نوشی چھِ، یہِ چھِ صحت خٲطرٕ بیکار، صحت پَنُن خراب کَرُن، بے شمار قسم کی بیماریوں کو جنم دیتی ہیں۔ واریاہ بٮ۪مارِ چھِ ظٲہِر تہِ گژھان، واریاہ بٮ۪مارِ چھِ ظٲہِر گژھان۔ لہذا کٔرِتھ اَسہِ پَزِ، اگر أسۍ غلط چھِ کَران، اگر گوٚبریو تُہۍ غلط چھِو کَران، تُہٕنٛدۍ گَرِکۍ چھِ غلط کَران، تُہۍ چھِو چٮ۪وان سگریٹ، اللہ تعالیٰ بَچٲوِن، اَمہِ نِش پھیٖرزیو واپَس، اَمہِ نِش پھیٖرزیو واپَس۔ لہذا کٔرِتھ گوٚبریو، یہِ چھُ صحت خٲطرٕ واریاہ مُضِر، یہِ چھُ صحت خٲطرٕ واریاہ مُضِر، تہٕ لہذا کٔرِتھ اَمہِ نِش کٔرِو سا پرہیز۔ بَس، شُکریہ۔